السلام علیکم أسۍ چھِ وٕنکیٚس دُبے ہِنٛدِس سِلِکان ویلیَس منٛز ییٚتہِ چھِ آسان وِلاز یا گَرٕ آسان لُکَن ہِنٛدۍ تہٕ پَتہٕ یِمَن گَرٕ چھِ آسان تِمَن چھِ دِوان گورمٮ۪نٛٹ اَکھ لۄکُٹ اَکھ وٲر ہِش یَتھ منٛز تِم پَتہٕ فارمِنٛگ چھِ کَران أسۍ سَمکھے أکِس کٲشرِس یُس کٔشیٖرِ سۭتۍ تعلُق رَکھان چھِ تہٕ بیٚیہِ یُس تٔمِس پَنٕنۍ وٲر چھِ تٔمۍ چھِ تَتھ منٛز ہاکھ لوگمُت تہٕ تۄہہِ ہاوو بہٕ سُہ وٕنی یُس وٲر کِتھ چھِ مٮ۪نٹین کَران سُہ اگر کانٛہہ کٲشِر کٔشیٖرِ منٛز نٮ۪بَر چھِ نیران مگر تٔمۍ سٕنٛز روٗٹ چھِ آسان تِم کٔشیٖرِ منٛز ہمیشہِ اَکھ جُڑِتھ تَتھ سۭتۍ أسۍ ہاوو تۄہہِ یہِ فارمِنٛگ کِتھ کٔنۍ چھِ گژھان کِتھ کٔنۍ چھِ گورمٮ۪نٛٹ ییٚتہِ کٮ۪ن لُکَن تِم چیٖز کَران دٔستِیاب بیٚیہِ کِتھ کٔنۍ چھِ یِم سیٚکہِ منٛز فارمِنٛگ کَران اِسلیے یِمَن کٔشیٖرِ منٛز زٔمیٖن آسہِ یا یَلہٕ زٔمیٖن آسہِ تِم ہٮ۪کَن سُہ زٔمیٖن اِستعمال کٔرِتھ تَتھ ہٮ۪کَن کینٛہہ نَتہٕ کینٛہہ اَکھ اَصٕل چیٖز یا کانٛہہ پرٛوڈَکٹ چیٖز تِم کِرٛییٹ کٔرِتھ یہِ چھِ سُہ مین روڈ سِلِکان ویلی ہِنٛدۍ یِم گٔے تِم وِلاز یا تِم اَپاٹمٮ۪نٛٹ یا تِم گَرٕ یَتھ منٛز لُکھ چھِ روزان یِمَن اَتہِ گَرٕ آسہِ تِمَن چھِ پَتہٕ دِوان گورمٮ۪نٛٹ یا یُس یِمَن سِسٹَم آسہِ تِمَن چھِ پَتہٕ دِوان تِمَن ییٚتہِ اَکھ لۄکُٹ فارم یا چھِ آسان ہر أکِس گَرَس منٛز اَکھ لۄکُٹ فارم دِتھ یا چھِ آسان لیکھِتھ کٔمِس کوٗتاہ فارم چھِ کِتھ کٔنۍ کَپٲرۍ حِساب کیٛاہ چھِ یہِ چھِ لُکو یَتھ دُبَیَس منٛز سیٚکہِ منٛز یِم چیٖز کھٲلۍمٕتۍ یَتھ أسۍ ہٮ۪کو ؤنِتھ ہر کٲنٛسہِ چھِ پَنٕنۍ مان ژٕ یِم مُختلِف قٕسمٕکۍ لُکھ چھِ مُختلِف قٕسمٕکۍ کَلچَرٕکۍ لُکھ چھِ کیٛازِکہِ یِم چھِ مَکاے وَچہِ کھاجمَژٕ یَپٲرۍ چھِ یہِ چھِ لیکھِتھ کٔمنِٹی فارَم پٕلاٹ کٔمِس فارمَس کُس چھِ کَپٲرۍ چھِ کیٛاہ سٹرٛکچَر چھِ تہٕ یہِ چھِ کہِ وٲتِس یُس اَسہِ کٲشِر سُنٛد اَکھ فارم چھِ یَتھ پٮ۪ٹھ چھِ ہاکھ لٲگِتھ کیٛازِکہِ اَسہِ چھِ کٲشرِس اَکھ ہاکھَس سۭتۍ اَکھ الگ لگاو آسان تہٕ سُہ ہاکھ چھِ ییٚکیٛاہ یہِ چھِ پوٗرٕ اَکھ لۄکٕٹ وٲر چھِ یہِ آسہِ میکسِمَم آسہِ 1.5 میٖٹَر باے آسہِ ہور ہُتھ کوٗٹِس تانۍ گوٚو لۄکٕٹ وٲر چھِ دِوان مگر یُس اَسہِ اَپوٚن چھُ آسان أسۍ چھِ تَتھ منٛز ہاکھ مَرژٕوانٛگَن چھِ شِملا مِرٕچ چھِ یِتھَے کٲٹھۍ چھِ ہر کٲنٛسہِ لۄکٕٹۍ لۄکٕٹۍ یِم فارَم مِلیمٕتۍ تِم چھِ کَران پَنٕنۍ پَنٕنۍ فارمِنٛگ اَتھ چھِ گورمٮ۪نٛٹ ترٛاوان پانَے آب یہِ چھِ آسان یِتھ کٔنۍ تُہۍ ییٚتہِ وٕچھان چھُو یہِ چھِ اَکھ یَلہٕ یَتھ منٛز کٲنٛسہِ کینٛہہ لوگمُت ییٚمہِ کِرٛہِنہِ پٮ۪ٹھ چھِ یَتھ کِرٛہِنِس تانۍ تہٕ یہِ اَتھ چھِ ڈِرٛپ اِرِگیشَن یِم کَران اَتھ چھِ ترٛاوان دۄہَس 2 لَٹہِ آب تہٕ اَتھ چھِ یِوان یِم لۄکٕٹۍ لۄکٕٹۍ سرٛیٚہ گوٚمُت اَتھ چھِ ترٛاوان یِم دۄہَس 2 لَٹہِ آب پَتہٕ چھِ أسۍ لاگان تَمہِ حِساب بیٲرۍ یہِ چھِ سُہ اَکھ آیڈِیَل تہٕ پَتہٕ چھِ بَنان یِتھ کٔنۍ ہر کانٛہہ چھِ پنٛنہِ کَلچَر حِساب کانٛہہ اگر چینُک آسہِ سُہ کھالہِ چینُک کینٛہہ سبزی اگر کانٛہہ ٹٔرکی ہُنٛد آسہِ سُہ کھالہِ ٹٔرکی ہِنٛز سبزی تہٕ یہِ چھِ آسان اَکھ چیٖز ییٚتہِ چھِ زٔمیٖن آسان واریاہ اَکھ کَم یَتھ منٛز یِم وۄپدٲوِتھ ہٮ۪کَن تہٕ مگر یِم چھِ کَران کوٗشِش پرٛوڈَکٹِوِٹی بَڑاونَس یوٗتاہ اَسہِ زیادٕ فٲیدٕ مِلہِ کٔشیٖرِ منٛز تہِ چھِ واریاہ یِم گَرٕ چھِ خاص طور پٲٹھۍ سانہِ مُستُرات چھِ ماجہِ بیٚنہِ چھِ واریاہ اَتھ پٮ۪ٹھ اٮ۪فٲٹٕس کَران خرچہِ چاہے تِم وارِ ٲسِنۍ گۄڈٕ چھِ کَران دۄہَس تِم گَرچہِ کامہِ پَتہٕ چھِ کَران تِم وارِ سۭتۍ کٲم تہٕ تَمہِ نٮ۪سبت چھِ جوان واریاہ کَم کَران عیٖز سۭتۍ تہٕ بہٕ چھُس کَران گُزٲرِش جوانَن یُس یہِ فارمِنٛگ چھِ یا آرگینِک فارمِنٛگ چھِ اَتھ چھِ واریاہ ڈِمانٛڈ اَتھ بَڑِ بیٚیہِ سۭتۍ سۭتۍ ڈِمانٛڈ تہٕ یِم ہٮ۪کو أسۍ کٔشیٖرِ منٛز اِنٹرٛڈیوٗس کٔرِتھ واریاہ کَنسٮ۪پٹ چھِ تِم واریاہ لُکھ چھِ تِم یِمو أتھۍ پٮ۪ٹھ چھِ پَنُن پوٗرٕ بِزنِس سٮ۪ٹ اَپ کوٚرمُت یہِ چھِ بیٚیہِ وَنان اَتھ چھِ زٔمیٖن ضوٚرَتھ یہِ چھِنہٕ کِہیٖنۍ تہٕ وٕچھ یہِ ایریا چھِ میکسِمَم آسہِ 1.5 فٕٹ باے 3 فٕٹ آسہِ 1.5 میٖٹَر باے 3 میٖٹَر آسہِ میکسِمَم تہٕ یَپٲرۍ چھِ أسۍ وٕنکٮ۪س دِوان أسۍ تہِ دِمو سۭتۍ سۭتۍ نظر کیٛاہ کیٛاہ چیٖز چھِ یِمو کھوٗلمُت کِتھ کٔنۍ چھِ کیٛاہ چھِ یِمو چھِ سیٚکہِ منٛز کھوٗلمُت ڈِرٛپ اِرِگیشَن کٔرِتھ اَصٕل پٲٹھۍ چیٖز کٔرمٕتۍ یوٗٹِلایز ییٚتہِ چھِ وٕنکٮ۪س مارٕچ موسم چھِ واریاہ گرم أسۍ چھِ سون أسۍ چھِ کَران کوٗشِش سۭتۍ تہٕ أسۍ ہٮ۪کو کٔشیٖرِ منٛز مٮ۪سیج واتنٲیِتھ کٔشیٖرِ لُکَن ہٲوِتھ نیٚبرِم دُنیا نیٚبرٕ کِتھ کٔنۍ چھِ کامہِ گژھان ییٚتہِ چھِنہٕ کِہیٖنۍ راکٮ۪ٹ ساینَس آسان یہِ چھُ سورُے اَکھ ییٚتہِ اَسہِ چھِ پَے کٔشیٖرِ ہِنٛز یُس تَتِچ میٚژ چھِ سۄ چھِ واریاہ فٔرٹایِل أسۍ ہٮ۪کو تَتھ پٮ۪ٹھ یِم واریاہ اَصٕل پٲٹھۍ یِم چیٖز یُس أسۍ یَلہٕ ترٛاوو زٔمیٖن تَمہِ کھۄتہٕ بہتر چھِ کینٛہہ نَتہٕ کینٛہہ کھالو